Yatana Yuman, Sushu is an Yatamanas must just to pay him the budget notion Banaba Susukaran, him than him matter six years. Apasu Laman last year one, Tim Sitapan by the Tapni Pashat Varia Kusum, the Elijah Tishat Varia, the Patrician, which is a police to Sori Madame in the Sankaris. Ah, Mokhtasar Kashi Yumana, he agar human don't burden hund, then man the insani Yatmananche, so Milanagi, he cartoon and Raham and never put a machine in the Rio Vagara, so he Malasa Himan. But for other big ones in this, Mardish Milaw, human under Mardasic Sarni, there are Mardas in this, there are big ones in Mardason, cartoon and this Mardasic Milaw Sarni. He called Sharaman, Chahi Supon, it is Rahamas was up there, Sabjitan, Yakuj machine in the Yisab. ایک بال ایک لڑکے یا لڑکی کے نکاح کو والدین تاخیر کرے تو اس صورت میں وہ بندہ پابندی کیا کرے یا بندی کیا کرے چلیے ہاں ایسے نفر پوچھے جو کچھ سوال چلو سوال چھ واضح تو یہ زن مسئلہ تھی ہم زمانہ سو گو لیٹ میرج تو یہ چھس بہ یژھان چونکہ ہم سوال ہم ساتھ میں ترو تۄہہِ خٲطرٕ یہ وات یل سوال کرو یتھ اندر اوس سون مقصد یہ أس وچھو سانین ذہنن اندر کیا چھ اس کم چیز چھ باسان ضرورت یا سماجس مز کس چیز چھ اس کھٹکان یا زمانس تو الحمدللہ سو تم چیز یہ نیت مز برونٹ کن کہ توہ سارنی تہ گژھ واضح کہ یہ تو یو چھ نیز درس پران چھ تم علاوہ تہ کی چیز من پہ فوکس کرنی ضرورت چھ تہ لیٹ میرج زن اک یتھ اس ونو سماجی ناسور تہ یمک بر نتائج واریہ چھ یتھ پہ تہ بازی کتاب تہ پرمز آسان یا مضامین پٔرمٕتۍ آسان بوٗزمٕتۍ آسان تہٕ امہِ پتہٕ یِم زن تمِکۍ اثرات چھِ بُرٕ نٔتیٖجہٕ یِم زن چھِ انسان سٕنٛدِس ایمانُک نۄقصان چھُ جسمٲنی نۄقصان چھُ سمٲجی نۄقصان چھُ واریاہ نۄقصانات چھِ اتھ منٛز تہٕ امہِ پتہٕ چھُ عجوٗبا یہِ کہِ عام پٲٹھۍ ییٚمہِ ساتہٕ أسۍ ونو کہِ خانٛدرس منٛز تاخیر کرُن فوراً چھِ یِوان کہِ مجبوٗری حظ چھِ یعنی کینٛہہ رُکاوٹ حظ چھِ مگر حال حالٕے مےٚ دِژ اوترٕ دِ جایہِ مِثال اکھ حال حالٕے سَمکھیو مےٚ اکھ جوان اکھ یُس زَن جان جاب چھُ کران اَمہِ پَتہٕ چھُ تقریٖباً ژَتجی ہَس نزدیٖک تقریٖباً تٔمۍ سٕنٛز وٲنٛس اَمہِ پَتہٕ چھُ یہِ دَپان مےٚ دوٚپُکھ نِکھُک کیاہ کوٚروٕ تۄہہِ دوٚپُم وۄنۍ حظ ترٛوو مےٚ سُہ نِکھٕچ کَتھٕے کَرٕنۍ مےٚ دوٚپُس کیازِ دوٚپُم گرَس منٛز حظ آو یہِ واریاہ آڈ نِنہٕ میون وَنُن مطلب وۄنۍ حظ باسیٚو مےٚ کہِ شاید اللہ تعالیٰ کٔرِن رحم یہِ ما چھِ میانہِ خٲطرے سۄ یَتھ أسۍ وَنو سُہ سانہِ سماجی حِسابہٕ یہِ ما چھِ مے پٮ۪ٹھ سُہ بے شرمی ہٕنٛز لیبَل لَگان اَمہِ سۭتۍ حالانٛکہِ یہِ شرمہِ ہٕنٛز تہٕ حیاہٕچ کَتھ نِکھُک ساروی کھۄتہٕ اہم مقصد چھُ أکِس اِنسان سٕنٛدِس حیاہَس رٲچھ کَرٕنۍ تہٕ اَمہِ پَتہٕ چھُو تُہۍ وٕچھان وۄنۍ چھُ اگر أسۍ وٕچھو حقیٖقتَن یہِ چھُ اَکھ ٹاپِک اَکھ یِم چھِ سٲری الحمدُاللہ تَمی آیِکۍ سوال تہٕ اِسلیے یَتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ زیادٕ وٕنۍکٮ۪نَس وۄنۍ کَتھ کٔرِتھ وضاحت کٔرِتھ اَمِکۍ چھِ واریاہ بُرٕ نتایج شرعی مُخالفت تہِ تہٕ اَمہِ سۭتۍ یُس زَن یَتھ سماجَس منٛز وٕنکیٚنَس فساد چھُ سُہ چھُ دۄہ کھۄتہٕ دۄہ بَڑان أسۍ چھِ اَکہِ طرفہٕ ژھانٛڈان تَتھ علاج تہِ مگر دوٚیمہِ طرفہٕ چھِ تَمہِ کٮ۪ن یِم زَن اَسباب تہٕ محرِکات چھِ تِمَن تہِ چھِ أسۍ فروغ دِوان یعنی بِہٲیی ہِنٛدٮ۪ن تہٕ یہِ چھُ المیہ بہرحال أمِس اِنسانَس خٲطرٕ ہٮ۪کو أسۍ ؤنِتھ یعنی أمِس بَچَس خٲطرٕ چاہے لٔڑکہٕ آسہِ یا بٔچی آسہِ تِہِنٛدِ خٲطرٕ ییٚمہِ ساتہٕ أسۍ وٕچھو کیٛاہ وَنہِ تِمَن شرح تِمَن وَنہِ شرح یِہوٚے چیٖز کہِ نمبر اَکھ صبر نمبر زٕ ییٖتِس کالَس نہٕ نِکاح گژھِ تَتھ چھُ آلٹرنیٹ تہِ رسول صلی اللہ علیہ وسلم فرمو کہِ مطلب یَس تَتھ یہِ فعالی ہِبِ سوم یُس نہٕ تَمیُک طاقت آسہِ تھاوان نِکھُک سُہ کٔرِتھ تھٲوِن روزٕ تیٚلہِ أکِس اِنسانَس گَرَس منٛز رُکاوَٹ آیہِ بہرحال والدینَن ہِنٛدِ طرفہٕ پَتہٕ آیہِ سۄ رُکاوَٹ ییٚمہِ قٕسمہٕ اندازٕچ کہِ نِکھٕے گوٚو نہٕ یہِ تہِ چھُ اَکھ عدمہِ اِستطاعت یہِ نیٖتو تیُتھُے کَتھاہ کہِ اَکھ شخص چھُ أمِس چھُ سورُے کینٛہہ اللہ تعالیٰ کٔرِن رحم یہِ چھُ مگر پانہٕ جیل یہِ چھُ بنٛد قیدٕ صحوٗبتَس منٛز یہِ کیٛاہ کَرِ اگر دَپو جِسمٲنی طاقت سُہ تہِ چھُس اگر دَپو مٲلی طاقت سُہ تہِ چھُس یعنی گَرِ چھُس مال تہِ سورُے کینٛہہ مگر یہِ چھُ بنٛد گوٚو أمۍ سٕنٛز چھےٚ رُکاوَٹ بہرحال یہِ چھُ معذوٗر اَتھ بارَس منٛز معذوٗرُک مطلب گوٚو أمۍ سُنٛد عُذُر چھُ سَمجھُن لایق تہٕ قبوٗل کَرُن لایق وۄنۍ ییٚلہِ یہِ چھُ تہٕ تیٚلہِ چھِ أمۍ سٕنٛدِ خٲطرٕ پَتہٕ روزَن ہُنٛد مُتبادِل تہِ سُہ چھُ روزَن ہُنٛد مُتبادِلُک اَکھ بوٚڑ بارٕ فٲیدٕ چھُ کہِ یہِ گوٚژھ مُنکَراتو نِش کَم اَز کَم محفوٗظ گژھُن ظٲہِر کَتھ چھِ کہِ ییٚلہِ یہِ پٔزۍ پٲٹھۍ نِکھٕ کِس ضٔروٗرتَس اَندَر یَتھ حَدَس اَندَر تامَتھ آسہِ کہِ أمِس آسہِ نِکاح وَرٲے پنٛنِس حیاہَس رٲچھ کَرٕنۍ نامُمکِن تہٕ
مگر یپر اسس نکاح تہ مشکل یا ناممکن یت حالات آزن تھی صورتس مز تمس روز یم روزو ست ان شاء اللہ سہ ہاں پنس شرم حیاس رش تر تک ظاہر کت روزن مز انسان مباحات جائز کامو نشن تہ باز روزان تو بہرحال یم سات پہ منقرات یا بہو زن کامین ہن کت تس روز سہ تمہ نش دور دم زن جسمانی زن روزن ست اثرات تم اثرات تکس انسانس مطلب تمس تم مطلب جنسی تسکین کس بارس مز مطلب سو اللہ تعالیٰ کرن رحم سو وحشی یا درند بننے دیوان کی یہ روزن ہن بیاکھ اک تکیاز سو فإنه له وجا اس فرمو رسول صلی اللہ علیہ وسلم یہ پرد پرد وی دو طریقو اہ گو یہ کہ اگر ات بارس روز دری ہندس حالتس مز کی غلط سوچ امس فوراً روزن ہند خیال تو یہ بچاؤ بیا گو یہ کہ روزو سکس انسانس مان تو تم سن زن قوت آسان بعض قوت پھٹان کن حدس تام یا کنٹرولس مزان تو یہ دم وجاو مطلب ان شاء اللہ تو یم سن بہرحال سہ منقراتو نش محفوظ گھر مگر اخ چیز اس سماجس مز مطلب بچہ تہ تراوان پتہ سہ گو امس مالس ماجہ ون بی طریقس مز بل واسط بہتر یعنی کان مطلب انڈائریکٹ کان نفر تات مز پن قرابت دار آ نزدیک اس ممکن آم سن ذریعہ ون ات مزن کان حرج یہ بہائی ہن کت کی تمس پہ ون تو تاز ون دپ سہ مے کیا ون تو ون تمس ونو تات مز یہ کہ یہ ضرورت اگر چون مول موج کن جائے دین کس بارس مز کمزور آ ونک نا تتنس شرعی ذمہ داری گو یتنس یوت یوت کہ چین ضرورت اخ تو بیل کہ زن تہ ون تھی حق دم یہ چیز کہ یہ شرعی ذمہ داری ام طریقہ سے بازے شر شرعس تہ نعوذ باللہ مطلب وایولیشن گسان تو ٹھیک تیل تک تعاون دیوان تریم چیز ات مجھے والدین ہن تہ مطلب کمزوری آسان اس لیے ٹھیک تہند اعتبار تہ تم یعنی اگر ٹھیک تم رکاوٹ آسن نکاحس مز گو تم تہ گناہ گار ٹھیک یہ ضرورت کہ تم رکاو ہک ام گناہ نش گو واریہو طریقو امس یہ سمجھن کہ یہ گوس پنن والدین ست تون کات جاری بعض لوک تہد یم سات تم پرژھو دبوک ہے نکاح دپان نہ حس پیرس ونو مے گرکین پہ دب تمو ٹھہر تام من پانچ شہ وری گمت یہ سہ سٹیجس پہ امہ انداز مسلہ کی پہ دب سہ پیرس ون مز پانچ اٹھ وری گمت یہ دلیل انسان گھر روزن ونان تک تمس یہ مطالبک ان شاء اللہ حق اخلاقی تہ شرعی طور تہ دم چیز یہ ام سن شاء اللہ سنتس پہ اگر کم از کم لیول امچ وچو تیل سنت تو نت بعض حالات مز فرض تہ گسان ظاہر کت کہ علماء یہ چیز واضح کران یل اکس انسانس سماجس مز پنس حیاس نکاح ورائے رش کرن ناممکن آس تم سند خاطر نکاح فرض فرضک مطلب گو یل نہ سہ ون یہ کران سہ گناہ گار تو ام طریقہ تر اس فکر پہ اس تمس تک مز رکاوان سہ تم سندس گناہس مز شامل گسان یل اس ام آئی سمجھو ان شاء اللہ پان تہ سمجھو بہ پن والدین تہ ان شاء اللہ ات اندر گھر سدھار رب دین اس سارے رت کر توفیق تعلیم ہن کم یہ کر مگر یہ سہ زن عملی پھل گھس وچن تین اس وچان کیس تہد فرماؤن صحیح اخ پن اسباب گڈنچی کت یہ کہ گڈنت پہ سمجھن اس تم علم وت پہ یہ تم خیر وت پہ اس گھو نا زہی تہ یہ چیز کریں کہ ام انسان ہوش نا شاید ات کہین تو تمہ موجود امس مز عمل کہین اس لیے رکاون یہ ام نش تہ سہ جہالت گو اگر تھوڑا فی الحال اخ عمل کر مطلب اگر اخ بچہ تو اس نش زچہ اخ سم سن عمل کہین زیرو بیس سن عمل کہین مگر یہ ہچان کم از کم امس ہچن ولس نش یہ خیر کہ یہ ہچان یہ اخ عبادت کران بہت دپان اگر نی ام ورائے کہین تہ آس کران حالانکہ سو دلیل تہ مطلب ٹوٹل کہین کران ون مسل زن یچان رزلٹ تات مز وجوہات یہ کیا تات مز ساروی کھت اہم وجہ سہ گو سلیبس اس بچن دان تھی وچو یہ مز واریہن والدین یہ پنہ جائے خیال کہ بچن حس پور یسر نل کور آ اس پنس بچس مطلب پوسٹ ڈاکٹریٹ ترنا یوتا آمس دنوی طور تعلیم مز بروٹ تم پہ واریہ مزید کورسز ڈگریز آپ کرنا مگر اسلامی طور بازے تمس ام کور قرآن کمپلیٹ کس حس قرآن یسر نل قرآن مے شک گھان بازین شک یہ اخ قرآن ام کور قرآن کمپلیٹ کس حس قرآن یسر نل قرآن یعنی تم سمجھان شاید اس یسر نل قرآن سہ قاعدہ آسان صفہ دہ ترہ
الف باتا آسا کتھ پٹھ پارو تو ام پت چمس قران بچھنا ونا مطلب جنرلائز کرا الحمدللہ واریا چھ من سا پتہ چھ علم کیا گو پتہ کتھ پٹھ چھ ومبری ہچھن وغیرہ اچھن اندا کنی سچ واریا الحمدللہ مگر بچھس بازن ہنس کتھ کرا تو لے بیوک تیم بچن ہز موکلو پرت کیا ہز یسرن القران اس لیے یلی مطلب اس تم ذہن کیا اسو پتہ سمجھو نا اس کی یہ ہتھے پار ام پتہ ہش قران مجید پارو ناظرا پتہ ہش امیک تفسیر پار پتہ ہش حدیث پار پتہ فقہ پار پتہ تربیت اسلامیہ پار پتہ فتن پار زن مختلف زمانوں مز مختلف چیلنجز وات تہند توڑ کر پتہ تھون ہمیشہ اکس تربیت مز یہ زمانس مز ہیکو نا زانہ ونت اکس انسانس کہ یہ روز تربیت نش نبر تو پتہ کیا روز محفوظ ازک زمانک فتنو نش اس لیے یہ سلیبس مسلہ اتھے پہ مربین اساتذہ مسلہ اساتذہ مسان تم تیس پہ تہ پانس پتہ چھو یہ پرن قرآن کریم یہ کرن مسان حفظ یا صرف کڑان اکس اکس بیچس چاہے پور قرآن کرن تم حفظ یا کی پار کرن حفظ مثلاً یہ خیر کن شر خیر مگر امس پتہ بہ کیا پرن نہ پتہ کہ یہ کیا آو اس کیا پور یہ نہ مزید تم تم علاوہ واقفیت تمہ دن یمچ تم ضرورت اس لیے یہ یتنس تربین سلیبس اندر تیتنس فالٹ کیا یوتھ یوت اسلامس مز سلیبس کہ کرو قرآن مجید سور یاد تو بس تو استاد سن تی کمزوری کہ سہ وچا ان کمچ ضرورت ات پہ مثال اس تج آز یتنس یا ہم تر اس فکر کہ ضرورت کیا اس لیے یہ دم مسلہ تریم مسلہ پہ والدین ہند والدین تہ ات پہ ات مز ذمہ داری عائد گسان تاز اسلامی تعلیم بہرحال کہ ات مز گھس چینج یین تو سہ گھس رتس کن سہ چینج آن ولی سر ام پہ امس مالس ماج امس پہ نظر امہ آئہ تاؤن کہ امس مز کھان تبدیلیا یہ یم سات تم اف نشن مطلب آری آسان ات روز تیتھے قصہ یوت شروعس مز اس سہ آئہ قائدہ مکلوت تہ اس لیے ات اسباب تو مزید بیا سبب تھی ونو سہ گو دعا ربس کن تران مطلب بعض سمجھان آئے درسس مز بچن پور کھانا کتاب مسلہ ختم ون اس دعا تن کر ربنا حبلنا من ازواجنا وذریاتنا قرۃ اعین وجعلنا للمتقین اماما پن ہدایت خاطر تہ پن اہل ویال کی ہدایت خاطر تہ تو مزید تہ ات مسلس مز کی رکاوٹ ان ہند اضال ضرورت یل تم چیز زائل گھن ان شاء اللہ سدھار یہ فی الحال کر بہ چیز عرض اک طرف پہ تم محاذن پہ کم کریں مگر دم طرف پہ نا امید تہ گھن اس وچان یت معاشرس مز تنس یتنس اس باسان یہ بد عملی مے خاتون اک وز فون کر مطلب کم ٹائم گو دم بہ بچس یسان رز تربیت دن ام پہ ات بارس من پن فکر یہ بیان کر دون مے حض مطلب مون کوشش بہ دمہ امس بچس دود در حالے کہ بہ آس وضو کرت گو یت زمانس من حال یہ کھانا شرعی ضرورت کہ والدس آس وضو ات دی سو بچس دود مگر یہ ام قسم فکر تاون ول تم زن یت حدس تامت فکر مند کہ مطلب بچس نت مے کھانا دلیل پتہ یا کھانا اثر کیا گھس تمہ سک مگر بہرحال اعلیٰ ذہن اس یہ دپان کہ بہ کر بچہ سہ یوتا کرہن بہ سہ محفوظ تو شرو نش غلطو نش رتس کن لاگان ات خاطر موج ام چیز اہتمام کر کہ بہ دمہ وضو کس حالتس اندر بچس دود اتھے پہ والدین تمہ ہند کی تیس مثال تو مگر ون ات پہ کرن ضرورت رب کرن اس سارے تہ اصل ہدایت ام امت کن تمام بچن تہ کرن رب اصل ہدایت علم ہچنک واریاہ طریقہ کیا علم ہچنک واریاہ طریقہ تھوڑا چھ میانہ حساب مبہم پہن سوال بہرحال بہ ون یہ کہ ساروی کھت اہم طریقہ زن علم ہچنک سہ گو علم مجلس مز مجلس سے مراد یہ کہ مثلاً کنجا آس بوڑھ جم غفیر گسو مطلب کہ استادس بروٹھ کن زانو یہ تلم مستح کرن یت ون تو استادس بروٹھ کن چاہے اگر سہ انفرادی طور درس ممکن آس گسو تمس نش سہ یا اجتماعی طور ات پہ نس مجلس مز یہ ساروی کھت اہم ترین طریقہ علم ہچنک تو ام پہ زن باقی زن ذرائع ات اندر مثلاً کتاب پڑھن یا مختلف دروس بوزن یا زمانس مزن تم تسن استاد سندس سپرویژنس مز آن تھی بعض انسان کتاب پڑھا پتہ اگر تمس کھانا استاد وچ سہ کتاب پڑھا سہ دپس ٹھیک وقت ضائع یا ٹھیک پہ یہ پڑھنے
یا یتھ سٹیجس پٮ۪ٹھ پزی نہٕ ژےٚ یہِ پرنٕے یا ژےٚ پٔرٕتھٕے اتھ منٛز چھِ نم نم چیٖز امہِ نِش روزِ ہیٚس. اس لیے اگر اکھ انسان زن درسہٕ علمٕکۍ مجالِسو علاوٕ مُختلِف ذرایو نِش فٲیدٕ تُلِتھ علم ہیٚچھنٕچ کوٗشِش کَرِ, سُہ تہِ گژھِ اُستاد سٕنٛدِس سُپَروِجنَس منٛز آسُن, یُس زَن تٔمِس مطلب یہِ رہنُمٲیی اَتھ بارَس منٛز کَرِ. اگر ژٕ مُطالعہ کَرَکھ ژٕ کِتھ پٲٹھۍ کَرَکھ, اگر ژٕ بوزَکھ یا باقٕے یِم زَن علمی مواد تَمہِ نِش فٲیدٕ تُلَکھ, تَتھ اَندَر کیٛاہ گژھِ چون طٔریٖقہٕ آسُن. یہِ ساروی کھۄتہٕ اہم, یُس زَن اگر وٕچھو بسا اوقات اگر نہٕ مُبالغہٕ گژھِ اَتھ منٛز, تیٚلہِ وَنو یِہوٚے کہِ اِسلامَس منٛز اگر وٕچھو طٔریٖقہٕ حِسابہٕ تیٚلہِ چھُ حقیٖقتاً یِہوٚے واحد طٔریٖقہٕ. یَتھ أسۍ وَنو معقوٗل, یَتھ أسۍ وَنو ٹھوس, یَتھ أسۍ وَنو مُستحکم مُنظم طٔریٖقہٕ علم ہیٚچھنُک, سُہ گوٚو اُستادَس نِش علم حٲصِل کَرُن. غیر مُسلِم کے لیے دُعایہِ خیر کَر سکتے ہیں یا نہیں, کیٛاہ غیر مُسلِمَس خٲطرٕ ہٮ۪کہٕ بہٕ دُعایہِ خیر کٔرِتھ؟ غیر مُسلِمَس خٲطرٕ چھُ ساروی کھۄتہٕ اہم دُعا کہِ أسۍ کَرو تٔمۍ سٕنٛدِ خٲطرٕ ہِدایتُک دُعا. اَمہِ علاوٕ اگر تٔمِس مٔزیٖد دُعا کَرو, مثلاً یہِ زَن آسہِ بٮ۪مار, أسۍ دَپو رۄب کٔرِنۍ أمِس ٹھیٖک, اَتھ منٛز تہِ چھُنہٕ کٕہٕنۍ تہِ حرج. غیر مُسلِم سٕنٛدِس بارَس منٛز چھِ أسۍ آمٕتۍ رُکاونہٕ, یعنی کُفار مُشرِقیٖن ہٕنٛدِس بارَس منٛز اِستِغفار کَرنہٕ نِش. یعنی أسۍ زَن دَپہو رۄب کٔرِنۍ یِمَن مغفرت, رۄب واتنَکھ جنتَس وغیرہ, یہِ چیٖز ہٮ۪کو نہٕ أسۍ کُفار و مُشرِقیٖنَن ہٕنٛدِ خٲطرٕ ؤنِتھ. باقٕے گوٚو ییٖژ ہن ہٮ۪کو أسۍ ؤنِتھ, یُس زَن ساروی کھۄتہٕ اہم دُعا ییٚمِکۍ تِم یَتھ أسۍ وَنو مُستحق چھِ, سُہ گوٚو اللہُ مہدِ قومی فإنہم لا یعلمون, یُس زَن نبی صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن دُعاہَن منٛز تہِ چھُ منقول کہِ اللہ میٛٲنِس قومَس دِ ہِدایت تِکیٛازِ تِم چھِنہٕ علم تھاوان. اِسلیے أکِس اِنسانَس پَزِ ساروی کھۄتہٕ, یہِ چھِ بیٚیہِ اَکھ سٲنۍ ایٖمٲنی ذِمہٕ دٲری تہِ, یِتھ پٲٹھۍ اَسہِ ذِمہٕ دٲری چھِ کہِ أسۍ دِمو دعوت, تَتھ سۭتۍ سۭتۍ چھِ اَسہِ ذِمہٕ دٲری یہِ تہِ کہِ أسۍ کَرو غیرَن ہٕنٛدِ ہِدایتہٕ خٲطرٕ دُعا. تہٕ ساروی کھۄتہٕ زَن اہم تِہِنٛدِ خٲطرٕ چھُ دُعا یُس مےٚ عرض کوٚر, سُہ گوٚو یِہوٚے کہِ أسۍ کَرو تِہِنٛدِ خٲطرٕ ہِدایتُک دعا. رۄب العالمیٖن دِیِن اَسہِ تہِ سارنٕے اَصلُک ہِدایت, بیٚیہِ کٔرِنۍ تمام لوٗکَن توحیٖد و سُنتَس پٮ۪ٹھ جمع. مجھے گھر جانے دے, اپنی رحمت کے سمندر